نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. تراهم ركعا سجدا يبتغون فضلا من الله ورضوانا، سيماهم في وجوههم من أثر السجود. وقال سبحانه وتعالى: فإذا فرغت فانصب. اللهم اجعل القرآن العظيم ربيع قلوبنا، ونور أبصارنا، وجلاء أحزاننا، وشفاء صدورنا، وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ہر چیٖز برونٛٹھ سٲری تعریٖف، حمد، شُکر، ثنا رب العزتس کُن۔ ییٚمۍ رب العزتن اسہِ پننہِ فضلہٕ کرمہٕ سۭتۍ 2025 اتھ ؤریس اندر تہِ اسہِ شاہ نِنُک توفیٖق کوٚر عطا۔ مُسلمان ایٖمان سان زندگی، مومنانہ کردار، یُتھُے 2024 منٛز اوسُس، اُمید چھےٚ کہِ مومنن آسہِ 2025 اندر تمہِ کھۄتہٕ تہِ زیادٕ ایٖمان، انشاءاللہ۔ وقت چھُ گُزران، زندگی ہُنٛد اکھ اکھ دۄہ چھُ وسان۔ لُکھ چھِ مشغوٗل سیلیبریشنس سۭتۍ، سیلیبریٹ کران، نیو ایئر مناوان، بنگول تہٕ ٹاس تراوان، پارٹی کٔرِتھ، تِمن پارٹین منٛز ڈانس کٔرِتھ، باسان چھُ أسۍ چھِ امہِ سۭتۍ پننہِ اتھ محفلہِ شوٗب دِوان۔ حتیٰ کہِ اسہِ پزِ ہے نٲدِم گژھُن، ودُن، یِم گۄناہ اسہِ پٔتمِس ؤریس منٛز گٔیے۔ مگر أسۍ چھِ اسان۔ بہرحال، درود عظمت ٲسِن نبی آخر الزمان صلی اللہ علیہ وسلم۔ یِمو أسۍ ہیٚچھنٲے کہِ مومن سٕنٛز زندگی اکھ دۄہ درٛوے، الحمدللہ، بیٛاکھ شاہ نِکھ تیٲری، ارادٕ کٔرِتھ، مضبوٗط تہٕ پۄختہٕ اِرادٕ کٔرِتھ رب العزت سُنٛد فرما بردار بندٕ بنُن۔ خوشی منایہِ اَسہِ کۭژاہ۔ یُس یہِ قوم وٕنکیٚنس ذلتُک شکار چھُ، پھٔٹمُت چھُنہٕ یہِ آسان۔ یِم گۄناہ چھِنہ شخصس، یِم چھِ ذلیل کران أکِس اِنسانس۔ علماء عظام چھِ بیان کران، اگر نَے 40 ؤرین تام تہِ أمِس اثر گژھِ اَمہِ گۄنہُک، 40 پتہٕ چھُ أمِس ننان، مےٚ کیٛاہ چھُ محفوٗظ کوٚرمُت۔ کیٛازِ گۄنہن ہٕنٛز چھِ آسان عقوبت، سزا۔ سۄ سزا چھِ أمِس کر وۄنۍ میلان؟ 40 پتہٕ۔ 40 تام کیٛاہ روٗد یہِ؟ سیلیبریشنس منٛز مشغوٗل۔ نیران چھُ اکھ اکھ ؤری، چھُ ترٛاوان بنگول۔ مگر زندگی پنٕنۍ تٔجِس نہٕ شیرٕنۍ کینٛہہ۔ مومنس چھُ عزت، وللہ العزۃ ولرسولہ وللمؤمنین۔ عزت چھُ کائنات کِس ربس، عزت چھُ تٔمۍ سٕنٛدِس رسولس، عزت چھُ مومنس۔ مومن چھُ باعزت پٲٹھۍ پنٕنۍ زندگی گُزاران۔ أمِس چھِ وقتٕچ قدر تگان کرٕنۍ۔ یہِ اوس نہٕ یتھ گۄناہس منٛز راتھ اوس، تتھ منٛز چھُ آز تہِ پھٔسِتھ۔ مےٚ ؤنۍتو، ہٕٹہٕ مٕٹہٕ چھا اکھ انسان شکار گژھان پریشٲنین ہُنٛد؟ زٕے چھِ چیٖز۔ یا تہٕ آسہِ أمِس کائنات کِس رۄبہٕ سٕنٛدِ طرفہٕ آزمٲیش، سُہ گوٚو مومن۔ مگر آزمٲیشہِ منٛز تہِ چھُ یہِ آسان عرشہِ وٲلِس رۄبس کُن رجوع کٔرِتھ۔ بیٛاکھ گوٚو عذاب۔ یِتھ کٔنۍ علماء عظام کران بیان، فرماوان، ما نزل البلاء الا بذنب۔ یُس یہِ پریشٲنی چھےٚ نا أکِس شخصس یِوان، مُصیٖبت، غمن پٮ۪ٹھ غم، یہِ چھِ أمِس گۄنہو سۭتۍ آسان یِوان۔ مگر تَتھ تہِ ما چھُ یہِ نفر گژھان؟ یہِ چھُ مُصیٖبتن پٮ۪ٹھ مُصیٖبت، غمن پٮ۪ٹھ غم۔ مگر آزمٲیش چھَنہٕ یہِ أمِس۔ اصل چھُ یہِ کَمہِ چیٖزُک؟ یہِ چھُ أمِس سزا اَمی گۄنہُک یُس یہِ کران چھُ۔ علماء اسلام کران فرماوان، دپان، ولا رفع الا بتوبہ۔ تیٖتِس کالس تُلٮ۪س نہٕ اللہ تعالیٰ یہِ پریشٲنی کینٛہہ، ییٖتِس کالس نہٕ یہِ گۄناہ گار اَمہِ گۄناہ نِش توبہٕ کرِ۔ یتھ گۄناہس منٛز یہِ پٔتمہِ ؤری اوس، تتھ منٛز چھُ یِہُس تہِ یہِ۔ بیٚیہِ چھِ دپان، مےٚ کیٛاہ گوٚو؟ آے بٔنۍ مولوی کھوژناوان۔ ہے، وۄنۍ چھِ دیٖندار بٔنۍ کھوژناوان اَسہِ۔ پتہٕ کیٛاہ گژھِ؟ گۄنہن ہٕنٛدۍ چھِ آثار تہٕ اثر آسان۔ ییٚمہِ اثرٕ سۭتۍ یہِ نفر بے قرٲری ہُنٛد شکار چھُ گژھان۔ مومنس چھُ اللہ تعالیٰ اطمینان کران، سعادت مندی کران عطا، راحت کران عطا۔ اکھ نفرا ووت، دوٚپُن، ہے، وُنہِ سُہ فِکرِ توٚر نہٕ یہِ 2024 یِتھ کٔنۍ درٛاو۔ یہِ چھُ اَسہِ تقریٖباً سٲری أتھۍ سۭتۍ۔ اَسہِ نہ توٚر نہٕ فِکرِ، یہِ کِتھ کٔنۍ مۄکلیو۔ حقیٖقت چھِ یی زِ کہِ وۄنۍ کیٛاہ کوٚرُکھ؟ پٔتمِس ؤرِیَس گژھکھ ژٕ حِساب کرُن أخیٖرس پٮ۪ٹھ، مےٚ کیٛاہ فٲیدٕ آو؟ مےٚ مِلیووا فٲیدٕ کِنہٕ بہٕ چھُس تٔتھۍ منٛز وُنہِ مُلوث؟ یُس یہِ اِنسان گۄناہن پٮ۪ٹھ گۄناہ چھُنہ کران، پٔتمہِ ؤری تہِ 2025 منٛز، اَتھ چھُ أمِس سزا یہِ۔ یہِ چھُ گۄنہُکُے سزا۔ کیازِ گۄناہ چھُنہٕ پتہٕ اَکوے گۄناہ روزان، یہِ چھُ أمِس باقین گۄناہن کُن دعوت دِوان أمِس شخصس۔ مگر ییٚمہِ وقتہٕ شخص نیکی پتہٕ بیٛاکھ نیکی چھُ کران، یۄس یہِ دوٚیِم نیکی چھُنہ کران، یہِ چھُ أمِس اجر و ثواب گۄڈٕنِچ نیکی ہُنٛد، یۄس أمۍ گۄڈٕ کٔر نیکی۔ نیکی چھےٚ بُلاوان باقین نیکین کُن شخصس، مگر یہِ گۄناہ چھُ بڑٕ ذلیل کران۔ پتہٕ کیٛازِ آسن تِم لۄکٹی گۄناہ؟ یہِ چھُ أمِس شخصس بڑٕ رسوا کٔرِتھ تھاوان۔ علماء عظام کران بیان، فرماوان یِم سٲنۍ سلف ٲسۍ، صحابہٕ، تابعین، تبع تابعین یِم ٲسۍ، تِمن تٔج وقتٕچ قدر زبردست کرٕنۍ۔ ییٖژاہ أزکِس زمانس منٛز قدر چھےٚ لوٗکن کمِچ، زبردست حریص چھِ أسۍ پونٛسن کُن، چھا؟ پونٛسس چھِ زبردست پٲٹھۍ تھپھ۔ یِتھے کٔنۍ ٲسۍ سلف آسان کتھ تھپھ کٔرِتھ وقتس۔ یِتھ کٔنۍ حسن بصری رحمۃ اللہ علیہ کران بیان، دپان، ادرکت اقواما كانوا على أوقاتهم أشد منكم حرصا على دراهمكم ودنانيركم۔ اسہِ چھُ سُہ قوم لوٚبمُت، اسہِ چھُ گوٚمُت تتھ قومس سۭتۍ ملاقات، یِم سخت حریص ٲسۍ۔ کتھ پٮ۪ٹھ؟ وقتس پٮ۪ٹھ۔ وقتس پٮ۪ٹھ زبردست حریص، وقتٕچ قدر۔ منكم حرصا على دراهمكم ودنانيركم۔ ییٖژاہ تُہۍ کتھ پٮ۪ٹھ چھِو، امہِ کھۄتہٕ زیادٕ، یوٗتاہ تۄہہِ دنانیر تہٕ دراہیمن ہٕنٛز حرص چھِ، امہِ کھۄتہٕ زیادٕ ٲس تِمن فکر آسان وقتٕچ۔ یہِ 1 منٹ کوٚت گوٚو؟ یِم 4 منٹ کٔژ گٔے؟ گٲنٛٹہٕ وادن ڈسکو، ڈانس، مرد، زنہِ خوشی مناوان۔ مےٚ چھُنہٕ فِکرِ تران، یہِ خوشی چھےٚ تہٕ خوشی کتھ پٮ۪ٹھ چھِ؟ ہتا ژےٚ چھُے کرُن غمُک اظہار، ژےٚ چھُے ودُن عرشہِ وٲلِس رۄبس برونٛٹھ کنہِ، رۄبا پٔتمِس ؤرِیس گٔیَم گۄناہ۔ امہِ وقتہٕ گژھکھ ژٕ زبردست نٲدِم آسُن۔ کم سے کم گژھی ژےٚ یہِ حرص آسٕنۍ، مےٚ کیٛاہ ہیوٚچھ؟ پٔتمِس ؤرِیس مےٚ حٲصِل کوٚر، کیٛاہ کوٚر؟ أکِس أکِس منٹس چھُ جواب دیُن رب العزتس برونٛٹھ کنہِ۔ یِتھ کٔنۍ نبی آخر الزمان صلی اللہ علیہ وسلم فرمو، ولا تزول قدما عبد يوم القيامة۔ بنی نوع انسان سٕنٛدۍ، بندٕ سٕنٛدۍ قدم ہٮ۪کن نہٕ ہٹِتھ تیٖتِس کالس، حتى يسأل عن عمره، ییٖتِس کالس نہٕ رۄب پرٛژھٮ۪س عمرِ متعلق سوال۔ عمر چھےٚ وقت۔ ژےٚ ٲسی وقتس متعلق سوال، وَن ژےٚ کیٛاہ کوٚرمُت؟ 2024 منٛز ؤری درٛاو، وَن سا کیٛاہ گوٚو حٲصِل؟ وَن سا اَتھ ؤریَس منٛز کیٛاہ کوٚرُتھ چھُ؟ یہِ عمر کتھ منٛز کٔرٕتھ ژےٚ خرٕچ؟ یہِ کتھ منٛز گٔے صرف یہِ عمر؟ پتہٕ دپوس اینڈس ہے، اسہِ منٲو خوشی۔ ایسا نہیں ہے، بلکہ اسہِ پزِ ودُن۔ سٲنۍ سلف ٲسۍ خير الناس من طال عمره۔ رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، بہترین لوٗکو أنٛدرٕ تِم، یِمن لوٗکن عمر آسہِ زیٖٹھ، وحسن عمله، مگر عمل تہِ آسہِ بڑٕ بہتر۔ مگر اسہِ یہِ ضایع کٔر گُلمرگہِ، اسہِ یہِ ہُپٲرۍ یپٲرۍ مۄکلٲو۔ أسۍ چھِ دپان ؤرین چھُنہٕ کِہیٖنۍ لگان۔ حٲصِل کیٛاہ؟ وَن سا، اللہ تعالیٰ سٕنٛدِ کِتابہِ منٛز کۭتیاہ آیات کٔرِتھ ژےٚ یَتھ ؤرِیَس یاد؟ کۭتیاہن صفن پٮ۪ٹھ کوٚرُتھ ژےٚ غور؟ مگر یِمن حٲصِل کرُن اوس، تِمو کوٚر حٲصِل اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ یِم حریص چھِ آسان وقتٕکۍ، تِم چھِ حٲصِل کران۔ علماء چھِ پننِس اَتھ مشغلس سۭتۍ لٔگِتھ۔ توے چھِ عربی زبٲنۍ منٛز اکھ شٲعر ونان، دپان، "أخو العلم حي خالد بعد موته۔" یُس یہِ علم وول چھُنہ آسان، ہے، یہِ حظ چھُ مرنہٕ پتہٕ تہِ آسان زِندٕ۔ حتیٰ کہِ یہِ حظ چھُ آسان خبر کر ییٚمہِ دُنیا درٛامُت، مگر زِندَے آسان۔ لُکھ آسان أمۍ سُنٛد تذکرٕ کران، اَسہِ چھُ فلٲنِس نِش یہِ بوٗزمُت۔ أمۍ آسان پنُن فٲیدٕ دیُتمُت۔ "ووصاله تحت التراب رميم"، حتیٰ کہِ أمۍ سٕنٛدۍ یِم زَن جوڑ چھِنہ آسان أڈجن ہٕنٛدۍ، تِم چھِ خبر کر بوٗسیٖدٕ گٔمٕتۍ آسان تِم أڈجہِ وغیرہ، سپدیومُت آسان قبرِ منٛز۔ مگر اَمہِ پتہٕ چھُ یہِ سُہ نفرا ییٚمِس جہلٕے یوت چھُ۔ خوشی سۭتۍ، ہے، 2000 پونٛسہٕ آو۔ مےٚ دوٚپ، "ذو الجهل ميت وهو ماش على الثرى۔" جٲہِل۔ نہ گوٚو 2023 منٛز کینٛہہ حٲصِل، نہ کینٛہہ حٲصِل۔ حتیٰ کہِ یہِ چھُ میت۔ امام شافعی رحمۃ اللہ علیہ فرماوان، میت۔ یُس یہِ جٲہِل نفر چھُنہ، یہِ چھُ میت۔ حتیٰ کہِ یہِ چھُ آسان یتھ دُنیہکِس یتھ زٔمیٖنس پٮ۪ٹھ پکان، میٚژِ پٮ۪ٹھ پکان۔ مگر اصل کیٛاہ چھُ یہِ؟ مُردٕ نفر۔ سۭتۍ ونان دپان، "يظن من الأحياء وهو عديم"۔ یہِ چھُ گُمان یِوان کرنہٕ زِندو أنٛدرٕ، حتیٰ کہِ زِندٕ چھُنہٕ یہِ آسان، یہِ چھُ عدیٖم آسان۔ أمۍ سُنٛد وجوٗدٕے چھُنہٕ آسان۔ مےٚ ؤنۍتو، یہِ کر یی تذکرٕ کرنہٕ؟ ہے، فلٲنۍ اوس، منوس، تِمو حظ کوٚر سیلیبریٹ یہِ دۄہ زبردست پٲٹھۍ۔ یہِ کُس وَنہِ؟ علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ نہ کانٛہہ اولاد، نہ پٔتۍ کِنۍ بوٚڑ عیالہ، نکاح تہِ نہٕ کِہیٖنۍ۔ از گٔے ییٖتۍ ؤری۔ 661 منٛز زاو یہِ، 758 منٛز چھُ یہِ شیخ وفات۔ کۭتیاہ ہتھ ؤری گٔے وٕنیُک تام؟ وٕنکیٚنس تہِ یُس ناو ہیٚیہِ علامہ ابن تیمیہ رحمۃ اللہ علیہ۔ أمۍ ہا دیُت اُمتس کینٛہہ، ژےٚ کیٛاہ کوٚرُتھ؟ أمۍ ہا دِتۍ لوٗکن سوالن جواب۔ یِم تِمن مسٲیِل ٲسۍ، سڑکن پٮ۪ٹھ دِتنکھ جواب۔ ییٚلہِ تِم جواب جمع آیہِ کرنہٕ، تتھ بنے 37 جلدٕ۔ 37 جلدن منٛز چھِ مجموع الفتاویٰ لشیخ الاسلام ابو العباس احمد بن عبد الحلیم بن عبد السلام قبلاً الحرانی ثم الدمشقی المعروف بامام ابن تیمیہ رحمۃ اللہ علیہ۔ أمۍ ترٛٲو پٔتۍ کِنۍ اُمت، یۄس اُمت أمِس قیامتس تام دعا کرِ۔ چون کیٛاہ فٲیدٕ یتھ اُمتس؟ وَن سا، ژےٚ کیٛاہ کوٚرُتھ؟ لہذا ژٕ چھُکھ زِندٕ باسان، مگر اصل چھُکھ نہٕ ژٕ زِندٕ کینٛہہ۔ تعلم فليس المرء يولد عالما۔ ہے، ژےٚ پَزی علم ہیٚچھُن۔ ژٕ گژھکھ 2024 منٛز رب العزت سٕنٛدِ کِتابہِ ہُنٛد حافظ آسُن۔ اگر نَے پوٗرٕ، کم سے کم کینٛہہ پَر۔ وَن سا کیٛاہ کوٚر؟ تعلم، ژےٚ پَزی ہیٚچھُن۔ فليس المرء يولد عالما۔ اکھ اِنسان چھا اورَے ماجہِ عٲلِم زٮ۪وان؟ أمِس چھِ محنت پٮ۪وان کَرٕنۍ۔ وليس أخو علم كمن هو جاهل۔ ہے، علمہٕ وول چھُنہٕ جٲہلس ہیوٗ آسان کینٛہہ۔ واریاہن شخصن آسہِ خبر، واریاہن اِنسانن سۭتۍ چھِ اِنسانس کتھٕ کرنہِ کھران۔ اہن حظ، کتھٕے چھنہٕ کٕہٕنۍ۔ أمِس چھُنہٕ اِنسانس سۭتۍ کٕہٕنۍ کتھ تگان کرٕنۍ۔ یا ہیٚچھنایی ژےٚ یِہوٚے علم، یُس ژےٚ حٲصِل گژھِ آسُن کوٚرمُت 2024 منٛز۔ ژٕ کتہِ؟ علماء عظام۔ رنگ کران بیان، فرماوان، "إن كبير القوم لا علم عنده"۔ قومُک زیُٹھ تہِ بنٛد تہٕ امیٖرو منٛز تہِ آس تہٕ اگر نہٕ یہِ علم اوسُے۔ "صغير إذا التفت عليه الحجافر یا محافر"۔ اَسہِ دَے حظ چھُ بڑٕ ذلیل باسان۔ تَمہِ وقتہٕ، ییٚمہِ وقتہٕ یہِ محفلن منٛز أمِس وننہٕ چھُ یِوان، "کر سا بایا کتھ۔" اِنسان چھُ دَپان، مےٚ ٲس نہٕ أمۍ سٕنٛز کَتھٕے بوزٕنۍ۔ یہِ کِژھ کَتھٕ کران؟ ہے، أمِس نَے تصوُرٕے اِنسٲنیتُک۔ أمِس نَے اللہ تعالیٰ سٕنٛدِس وجوٗدس مُتعلق خبرٕے۔ یہِ کیٛاہ کَتھٕ کران؟ مگر یُتھ چھُ یِہُنٛد۔ "وَإِنَّ صَغِيرَ الْقَوْمِ إِنْ كَانَ عَالِمًا"۔ وۄنۍ اگرے قومس منٛز کانٛہہ خاندان چھُنہٕ تیوٗت بوٚڑ کینٛہہ، لۄکٹُے نفر چھُ بِچارٕ، آسُن تہِ چھُنہٕ تیوٗت کینٛہہ، مگر رۄبن چھُنس علم عطا کوٚرمُت۔ دپان، "كبير إذا ردت إليه المحافل"۔ ییٚمہِ وقتہٕ یہِ دیٖنٕچ کتھ چھُ کرنہِ لگان، باسان چھُ مےٚ قومُک زیُٹھ گژھِ ہے یِہوٚے نفر آسُن۔ لہذا وقتُک ضیاع، یہِ چھُ ہلاک۔ ہلاک گوٚو سُہ نفر۔ زٕ نعمتہٕ چھِ تِم نعمتہٕ یِمن دۄنوٕنی نعمتن منٛز لوٗکھ چھِ کتھ منٛز؟ دھوکس منٛز۔ "نعمتان مغبون فيهما كثير من الناس"۔ دۄنوَے چھےٚ نعمت۔ مگر لوٗکن چھُ دھوکہ۔ گۄڈٕنِچ نعمت گٔے الصحة، صحت، تندرستی۔ یہِ صحت تہٕ تندرستی چھِ شخصس کر آسان؟ ییٚمہِ وقتہٕ نفر جوٲنی منٛز چھُ آسان۔ آ، مُمکِن چھُ یہِ ہیٚکہِ مٔنٛزۍ بٮ۪مار تہِ گٔژھِتھ، مگر یہِ بٮ۪مٲرۍ چھَنہٕ أمِس تیٖژ پوران۔ 40 پتہٕ چھےٚ أمِس یہِ بٮ۪مٲرۍ پوران۔ یعنی أمِس چھُ جوٲنی ہُنٛد جوش تہِ آسان۔ لہذا اللہ مخلوق چھُ یہِ چیٖز۔ یہِ چھُ صحت دیُتنَے رب العزتن، اَتھ کر قدر۔ یۄس یہِ تندرستی چھے، اَتھ کر قدر۔ شُکر گُزار بن کائنات کِس رب سُنٛد، عٲبِد بندٕ بن رب العزت سُنٛد۔ دوٚیِم آو وننہٕ والفراغ، دوٚیِم گٔے فراغت، وقت۔ نعمتو أنٛدرٕ چھِ یہِ واریاہ بٔڑ نعمت۔ اَتھ نعمتس یوٗت ژےٚ پَزی تیوٗت کر قدر۔ وَن سا کیٛاہ قدر کٔرٕتھ ژےٚ 2024؟ کیٛاہ پیوٚو ژےٚ پَزِ؟ کیٛاہ زیوٗنُتھ ژےٚ؟ علماء عظام کران بیان، فرماوان، گۄناہ آسہِ لۄکٹُے، مگر شخص آسہِ بڑٕ حقارت کران۔ یا ونان، وۄنۍ امہِ سۭتۍ کیٛاہ گژھِ؟ اللہ تعالیٰ چھُے نہٕ ژےٚ امہِ سۭتۍ سعادت مند۔ اللہ تعالیٰ چھُے نہٕ ژےٚ امہِ سۭتۍ اطمینان، راحت، یتھ کُن ہر اکھ مخلوق چھُ دوران۔ گۄناہ چھِ انسانس بڑٕ ذلیل تہٕ رسوا کران۔ یا چھُ نٲدِم گژھان، اگر نہٕ ییٚتہِ گژھِ، رۄب کرنایس نٲدِم۔ ییٚتہِ اوس باسان أکِس نفرس، بہٕ چھُس، تٔمۍ کٔرۍ قتلہ قتل، مگر رۄبن زول آبس منٛز، قبوٗل کرنووُن پنُن وجوٗد، مگر فٲیدٕ کِہیٖنۍ۔ دروازٕ چھِ چانہِ خٲطرٕ یَلہٕ وٕنہِ تہِ۔ یہِ برونٛٹھ کُن گژھ نٲدِم عرشہِ وٲلِس رۄبہٕ سٕنٛدِس دربارس منٛز۔ نتہٕ اگر نَے احساس گوٚوے، تیٚلہِ تھٲیزِ یاد، یہِ چھِ چانہِ خٲطرٕ ہلاکت۔ علماء عظام کران بیان، اگر نَے یہِ نٲدِم گوٚو یہِ نفر، یُس یہِ گۄناہَنٕے منٛز مُبلِ روٗد، تیٚلہِ تھٲیِن یہِ شخص یاد، انہا تمحق برکت العمر، اللہ تعالیٰ چھیٖنہِ أمِس عمرِ ہٕنٛز برکت۔ انسانس چھِ عمرِ برکت آسان۔ عمرِ ہٕنٛز برکتٕچ، سۄ گٔے یِہے۔ ہے، پَیی نہٕ حظ، یہِ کِتھ کٔنۍ درٛاو یہِ 2024۔ پرٛژھ مومنس، دٔپی، الحمدللہ، رۄبس کُن شُکر۔ رٕتۍ پٲٹھۍ، ییٚمۍ رۄبن توفیٖق دیُت۔ یعنی أمۍ چھِنہ نیکی آسان کَرِمَژٕ۔ ہُمِس نفرس چھُ ظالِم منٛز یہِ نیٖرِتھ گژھان۔ گۄڈٕ چھُ چھیٖنان یہِ شخص کیٛاہ؟ یِم گۄناہ، عمرِ ہٕنٛز برکت۔ عمرِ چھےٚ پنٕنۍ اکھ برکت۔ عمرِ چھےٚ اللہ تعالیٰ ہن پنُن اکھ رٕتر کوٚرمُت عطا۔ کانٛہہ نفرا چھُ تیُتھ خٲر کران پننہِ عمرِ منٛز یُس وُمراتن لوٗکن دِوان چھُ روزان۔ مگر بیٛاکھ نفر فِکرِ نہٕ تران کِتھ کٔنۍ مۄکلے یِم دۄہ۔ وۄنۍ چھُے ژےٚ نٲدِم تَمہِ دۄہ گژھُن، ییٚمہِ دۄہ ژےٚ اللہ تعالیٰ نٲدِم کرنٲیی۔ جُکِتھ وَنَکھ پَتہٕ تَمہِ دۄہ۔ یِتھ کٔنۍ مُجرِمَن ہُنٛد تذکرٕ رب العزت کران، ربنا ابصرنا وسمعنا۔ تَمہِ دۄہ وَنان، رۄبا، اَسہِ وُچھ وۄنۍ، رۄبا، اَسہِ بوٗز وۄنۍ۔ فارجعنا نعمل صالحا انا موقنون۔ رۄبا، اَسہِ سوز تہٕ وۄنۍ واپس، اَسہِ گوٚو وۄنۍ یہِ کِہیٖنۍ۔ مگر تَمہِ خٲطرٕ آسہٕ دروازٕ یَلہٕ۔ اکھ مِنٹ ییٚتہِ ژےٚ دِنہٕ، ژےٚ سوٗزیا رۄب واپس، یہِ دروازٕ گژھِ بنٛد۔ نٲدِم گژھکھ، مگر سۄ ندامت، یہِ دی نہٕ ژےٚ کٕہٕنۍ تہِ فٲیدٕ۔ لہذا 2024 منٛز یِم ژےٚ لگزِش تہٕ گۄناہ کٔرۍ، ژےٚ پَزی نٲدِم گژھُن۔ ژےٚ پَزی ؤری کِس ٲخرس پٮ۪ٹھ وَدُن، اللہ تعالیٰ ہَس معٲفی منٛگٕنۍ۔ رۄبا، لگزِش اکھ گٔیَم۔ رب العزت مےٚ دِ معٲفی۔ بیٚیہِ بوٚڑ چیٖز یُس یہِ اِنسان گۄناہن پٮ۪ٹھ چھُنہ روزان، حتیٰ کہِ وننہٕ چھَنہٕ یِم کَتھٕ۔ وۄنۍ وَنو أسۍ یورٕ شخصس، نہ، یہِ پَزِ پانے محسوٗس کَرُن۔ أمِس نفرس چھُ دراصل نسیان لحظة الموت۔ یُس یہِ موتٕچ گٔر چھےٚ نا، یہِ چھےٚ أمِس مٔشتٕے گٔمٕژ۔ أمِس چھَنہٕ یہِ پتہ، اگرے وُمرِ یِمنٕے گۄناہن پٮ۪ٹھ روٗدُن، اللہ تعالیٰ کٔرِنۍ سہل تہٕ آسان اَسہِ سارنٕے۔ اگرے گۄناہنٕے پٮ۪ٹھ خٲتمہٕ گوٚو، یَتھ پٮ۪ٹھ نہٕ 2024 منٛز اوس، 25 منٛز تہِ اگرے أتھۍ پٮ۪ٹھ روٗدُن، یہِ چھُے دھوکہٕ بنان۔ منٛگ رب العزتس۔ ژےٚ ما چھےٚ نا، ژےٚ چھے مۄہلت؟ مۄہلت چھے ژےٚ شاہ، یُس شاہ نِوان چھُ، یُس ژٕ شاہ ترٛاوان چھُ، یِہوٚے چھے ژےٚ مۄہلت۔ لہذا منٛگ رب العزتس، أمِس منٛگ معٲفی۔ نتہٕ چھُ یی تصور کہِ نسیان لحظة الموت، ژےٚ چھے یہِ موتٕچ گٔر گٔمٕژ مٔشِتھ۔ کۭتیاہ تِم، اَسہِ چھِنہ برونٛٹھ کَنہِ واقعات۔ نفرس متعلق چھےٚ 100% یہِ پتہ، یہِ واتہِ وٕنۍ گرٕ 5 مِنٹن منٛز، مگر ووتُے نہٕ۔ کیٛاہ حظ؟ اوترٕ سُہ آذربائیجانُک جہاز۔ جہازس منٛز کھٔتۍ نا رٕتۍ پٲٹھۍ، مگر تورٕ ؤتھۍ ہا؟ ژےٚ کتہِ چھے پتہ؟ اللہ تعالیٰ دِن نجات، اتھ چھِ ونان سوء الخاتمہ۔ ییٚلہِ شخص گۄنہنٕے پٮ۪ٹھ روزِ نا، اگرے أتھۍ پٮ۪ٹھ ییٚمہِ دُنیا درٛاو، أمِس متعلق کیٛاہ یی وننہٕ؟ سوء الخاتمہ، بُرٕ موت۔ أسۍ چھِ وَنان سٲری، پٔتِم اَنٛد گژھٮ۪م رُت گژھُن۔ بیٚیہِ یِکھ ژٕ کیٛاہ؟ چٲنۍ بُنیادٕے چھِ أتھۍ پٮ۪ٹھ، تھٲیِو تُہۍ یاد۔ اکھ حدیث چھُ اَسہِ بالکل سارنٕے یاد، "انما الاعمال بالنیات"۔ مگر بیٛاکھ حدیث چھُ، "انما الاعمال بالخواتیم"۔ عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ۔ 2024 کِس پٔتمِس وقتس منٛز گژھان ژٕ زیادٕ نٲدِم پنُن اللہ تعالیٰ ہس۔ کیٛازِ یہِ چھُنہ وۄنۍ خٲتمہٕ، یہِ چھُنہ نیران یہِ ؤری۔ مگر تتھ گوٚکھ ژٕ گۄناہن منٛز۔ ژےٚ کٔرِتھ تِم چیٖز، ژےٚ چھُے باسان یی چھُ کرُن شاید، نہ، ایسا نہیں۔ ندامت، اللہ تعالیٰ سُنٛد خوف۔ مگر ییٚلہِ یِم گۄناہ چھِنہ بلنہٕ یِوان اِنسانس، ادخلته النار، یِمے گۄناہ چھِ شخصس کوٚت واتناوان؟ نارس منٛز۔ گۄڈے چھُ ژےٚ سزا اَمیُک، یِمن گۄناہن ہُنٛد، ژےٚ چھُے نہٕ فِکرِ تران 2024 کِتھ کٔنۍ مۄکلیو۔ مگر مومن چھُ پران الحمدللہ، شُکر اللہ تعالیٰ۔ گژھ مومنس دپس، ہے، اگرے دُکاندار آسہِ، کِژھ حض کٲم آسہِ، دپہِ، شُکر الحمدللہ۔ گژھ بیٚیہِ کِس نفرس سُہ کٔرِ ووٚو، أڑۍ کرِ پانس، أڑۍ کرِ کارس، أڑۍ کرِ لوٗکن۔ أمِس چھُ ذہنٕے یی۔ بیٚیہِ چھُنہٕ أمِس فِکرِ تران رٮ۪تھ کِتھ کٔنۍ مۄکلے، دۄہ کِتھ کٔنۍ مۄکلے، ؤری کِتھ کٔنۍ مۄکلے۔ کیٛازِ أمِس چھُ اللہ تعالیٰ یہِ عمرِ ہٕنٛز برکتٕے ژھٕنان۔ یہِ چھُ أمِس گۄڈٕنیُک سزا۔ دوٚیِم سزا چھُ علماء عظام کران بیان، وبرکۃ العلم، یِمو گۄناہو سۭتۍ چھُ چھینان أمِس شخصس رب العزت علمٕچ برکت۔ علمس چھےٚ پنٕنۍ برکت، مگر عرشہِ وول رب چھُس یہِ برکت دِوان۔ کیٛازِ یہِ چھُنہ ڈٔٹِتھ یِمنٕے گۄناہن پٮ۪ٹھ۔ أمِس میوٗل نہٕ موقعے، أمِس لوٚگ مَزٕ۔ کینٛہہ اشخاص چھِ گۄناہن پٮ۪ٹھ ڈٔٹِتھ، مگر تِم چھِنہٕ وۄنۍ تِمن گۄناہ باسان، تِم چھِ تِمن باسان عادت۔ غلبۃ العادت چھِ اتھ ونان۔ عادت ییٚلہِ غٲلب گوٚو، خلاص مۄکلیو۔ یِتھے کٔنۍ چھُ علماء عظام کران بیان، اکھ چھینہِ أمِس رب العزت عمرِ ہٕنٛز برکت، بیٚیہِ چھینٮ۪س اللہ تعالیٰ عملہِ ہٕنٛز برکت۔ یُس یہِ عمل چھےٚ نا آسان، اتھ چھِ پنٕنۍ اکھ برکت۔ امہِ سۭتۍ چھُ اللہ تعالیٰ پنٕنۍ اطمینان سان زندگی گُزاران۔ یہِ چھینہِ أمِس عرش وول۔ وبرکۃ الطاعہ، بیٚیہِ چھینٮ۪س اللہ تعالیٰ اطاعتٕچ برکت۔ کمہِ سۭتۍ؟ یِموٕے گۄناہو سۭتۍ، یِمن پٮ۪ٹھ یہِ ڈٔٹِتھ اوس 2024 منٛز، 50 سال بیٚیہِ چھُ برابر یہِ تی۔ کٕہٕنۍ فرق چھنہٕ أمِس، کٕہٕنۍ چینج چھنہٕ أمِس۔ لہذا ضروٗرت اللہ تعالیٰ سٕنٛدِ توبٕکۍ دروازٕ چھِ یَلہٕ۔ اللہ تعالیٰ چھُ أمِس بار بار موقعہٕ کران فراہم۔ لہذا شخصس پزِ توبہٕ کرُن۔ امام نووی رحمۃ اللہ علیہ فرماوان، دپان، واتفقوا على أن التوبة من جميع المعاصي واجبة۔ دپان، ہر اکہِ گۄناہس، ہر اکھ گۄناہ یُس أمۍ شخصن کوٚرمُت چھُ، علماء ہُنٛد اتفاق چھُ، أمِس پزِ تمام معصیتو نِش توبہٕ کرُن۔ وأنها واجبة على الفور۔ مگر بیٚیہِ کر پزٮ۪س کرُن؟ یا مولا، وۄنۍ وٕچھے بہٕ 2026۔ بہٕ ترٛاوَے سگریٹ 2027۔ مےٚ چھُ بیعت کوٚرمُت تَتہِ۔ أمِس نفرَس چھےٚ پتہ بہٕ روزا تیٖتِس کالَس۔ توبہٕ کرُن چھُ وٲجِب، مگر واریاہ جلدی۔ گۄناہ گوٚو، آو رۄبہٕ سٕنٛدِس دربارَس منٛز، رۄبا مےٚ گوٚو گۄناہ۔ توبہٕ کرنس گژھِ نہٕ زیادٕ وقت دیُن کینٛہہ، کیٛازِ ژےٚ نِش چھُنہٕ وقتٕے۔ توبہٕ کرُن چھُ لازمی ملزوم، مگر کر؟ اتھ چھُنہٕ وقت دیُن کینٛہہ، واریاہ جلد کرُن شخص۔ ولا يجوز تأخيرها۔ اتھ توبس منٛز چھےٚ نہٕ ژےٚ تٲخیٖر کرٕنۍ جٲیز کینٛہہ۔ سواء كانت المعصية صغيرة أو كبيرة، چاہے گۄناہ بوٚڑ آسہِ، چاہے گۄناہ لۄکُٹ آسہِ۔ فوراً کر عرشہِ وٲلِس رۄبہٕ سٕنٛدِس دربارس منٛز توبہٕ۔ فوراً منٛگ عرشہِ وٲلِس رۄبس معٲفی۔ یاد تھٲیِو، إن المعصية، یا امہِ برونٛٹھ علماء کران بیان، فرماو، الإصرار على المعصية مصيبة۔ 2024 منٛز یِم گۄناہ اوسُکھ کران، اگر 50 منٛز چھُکھ نا کران ڈٔٹِتھ، بیان مصیبتس منٛز چھُ۔ یہِ چھُ عظیٖم مصیبتو منٛز ساروی کھۄتہٕ بوٚڑ مصیبت۔ ژٕ اوسُکھ 24 منٛز تہِ أتھۍ پٮ۪ٹھ، ژٕ چھُکھ 50 منٛز تہِ أتھۍ پٮ۪ٹھ۔ کم من انسان، کۭتیاہ تِم لوٗکھ، اصر علی معصیتہ، تِم روٗدۍ ڈٔٹِتھ پننٮ۪نٕے گۄنہن۔ تِمن مِلے یہِ فرصت توبٕچ ووبٕچ، مزٕ لوٚگ تِمن، کیازِ گۄناہ چھُ مٔنٛزۍ باسان دُنیٲیی مزٕ، حتیٰ کہِ گۄناہ کرنس چھُنہٕ مزٕ کینٛہہ۔ چھُ رُسوا کُن أکِس اِنسانس سبب بنان رُسوا کُن گژھنُک۔ فمات، مگر موٗد۔ وکم من انسان اصر علی الفجور وشرب الخمور۔ کۭتیاہ تِم اشخاص یِم ڈٔٹِتھ روٗدۍ فسق و فجورس۔ 2024 تہِ گُزریو اَپزِسٕے منٛز، 25ٕچ شروٗعات تہِ کٔر أمۍ اَمی اَپزِ سۭتۍ۔ یہِ چھُ أمِس شخصس پٮ۪ٹھ کیٛاہ علامت چھِ؟ سوء الخاتمہ۔ سوء الخاتمہ۔ علماء فرماوان، اگر صبحٲے کانٛہہ غلطی گٔیَس، یہِ گژھِ نہٕ شامس پٮ۪ٹھ ترٛاوُن توبہٕ ووبہٕ، اَمی وِزِ۔ شام تام گژھِ یہِ بڑٕ بیٚیہِ رٕژ عملہٕ کرُن، اللہ تعالیٰ مٹایس اَمہِ گۄنہُک اثر۔ نتہٕ اگرے 24س منٛز تہِ أتھۍ پٮ۪ٹھ، 25س منٛز تہِ أتھۍ پٮ۪ٹھ، تیٚلہِ تھٲوِو یاد، ژٕ نہ چھُکھ نہٕ رٕژرس منٛز کینٛہہ۔ یُس یہِ بار بار، بار بار گۄناہ لوٹاوان چھُ۔ علماء عظام فرماوان، دپان، المعصیۃ بعد المعصیۃ عقاب المعصیۃ۔ دپان، یُس یہِ گۄناہن پٮ۪ٹھ گۄناہ چھُنہ نفر کران، دپان، تۄہہِ چھو پتہ یہِ کمیُک سزا چھُ اصلی؟ یہِ چھُ أمِس سزا گۄڈٕنِکۍ گۄنہُک، یُس أمۍ دوٚیِم گۄناہ کوٚر۔ أمۍ ما کٔر توبہٕ ووبہٕ؟ یہِ چھُ أمِس اَمی گۄڈٕنِکۍ گۄنہُک سزا، یہِ چھُ پتہٕ بیٚیہِ تہِ گۄنہَس منٛز پھسان۔ سۭتۍ فرماوان، والحسنۃ بعد الحسنۃ ثواب الحسنۃ۔ یُس شخص نیکیو پتہٕ نیکی چھُ کران، اصلی چھُ یہِ ثواب تہٕ اجر أمِس گۄڈٕنِچ نیکی ہُنٛد آسان۔ لہذا نیکین منٛز گژھِ پہل کرٕنۍ۔ وۄنۍ گُزریو 2024، مگر نٲدِم، ندامت، عرشہِ وٲلِس رۄبہٕ سٕنٛدِس دربارس منٛز توبہٕ۔ امام قتادہ ٲسۍ فرماوان، دپان ٲسۍ، ایاکم والاصرار، تۄہہِ ہسا پزِ بچُن اصرار نِش۔ یتھ پٮ۪ٹھ ژٕ 2024س منٛز اوسُکھ غلطی پٮ۪ٹھ، اگرے 25س منٛز تہِ روٗدُکھ، تیٚلہِ تھٲیزِ یاد، فإنما هلك المصرون الماضون قدما۔ پتہٕ بے شک ہلاک گٔے تِم لوٗکھ، یِم ڈٔٹِتھ روٗدۍ گۄناہن پٮ۪ٹھ گۄناہ کران۔ عرشہِ وٲلۍ رۄبنا کٔرۍ تِم ہلاک۔ لا ینہاہم مخافۃ اللہ۔ تِم نہ رُکٲے نہٕ عرشہِ وٲلِس رۄبہٕ سٕنٛدِ خوفن۔ نتہٕ چھُ مومن رُکان۔ آ، بشر چھُ شخص۔ گۄناہ گژھِ أمِس۔ مگر وۄنۍ روٗزِ نہٕ یہِ ڈٔٹِتھ یہِ نفر اَتھ پٮ۪ٹھ کینٛہہ۔ یہِ ترٛٲیی یہِ چیٖز۔ توے چھِ ونان، لا صغیرۃ مع الاصرار۔ پتہٕ ٲسۍ أمِس 2024س منٛز لۄکٹٮ۪نٕے گۄناہن پٮ۪ٹھ، لۄکُٹ گۄناہ روٗد نہٕ وۄنۍ لۄکُٹ گۄناہ۔ بار بار کرنہٕ سۭتۍ چھُنہٕ یہِ لۄکُٹ گۄناہ روزان۔ یہِ چھُ شکل نِوان کمِچ؟ بڑِ گۄناہٕچ۔ ولا کبیرۃ مع الاستغفار۔ مگر اگر أسۍ 2024س منٛز کانٛہہ نفر بڑٮ۪ن گۄناہن منٛز مبتلا اوس، 25 ژاو، أمۍ کوٚر شروعسٕے منٛز توبہٕ۔ وۄنۍ تھٲیِو یاد، وۄنۍ روزِ نہٕ أمِس بوٚڑ گۄناہ بوٚڑ گۄناہ، کیٛازِ أمۍ کوٚر توبہٕ۔ نتہٕ گژھِ ہلاک کُس نفر یُس لۄکٹٮ۪نٕے گۄناہن پٮ۪ٹھ ڈٔٹِتھ روٗد شخص۔ یُس یہِ أسۍ وٕچھان چھِ نا دُنیاہَس منٛز، کہِ گۄڈٕ چھُ چھینان اللہ تعالیٰ شخصس اکھ نعمت، پتہٕ چھُس چھینان بیٛاکھ نعمت تہِ۔ امہِ پتہٕ یِم تہِ نعمتہٕ چھِس آسان، تِم چھُس چھینان۔ یہِ چھُنہٕ أمِس فِکرِ تران، یہِ کَمیُک اثر چھُ۔ أمِس چھُنہ یہِ ووٚنمُتُے کٲنٛسہِ، یہِ کَمیُک اثر چھُ۔ علامہ ابن القیم الجوزیہ رحمۃ اللہ علیہ، تِم کران أکِس جایہِ بیان، فرماوان، لا تزال الذنوب تزیل النعم۔ فرماوان، یہِ گۄناہ چھُنہ اِنسان کران، یِم گۄناہ چھِ أمِس نعمتن زٲیِل کران، دوٗر کران۔ أمِس چھِ عرشہِ وٲلۍ رۄبن آسان مٔنٛزۍ حُسن تہِ کوٚرمُت عطا۔ یہِ چھِ نعمت۔ أمِس چھُ اللہ تعالیٰ ہن پونٛسہٕ تہِ آسان عطا کوٚرمُت، یہِ چھِ نعمت۔ أمِس چھُ اللہ تعالیٰ ہن رُت کارٕبار آسان کوٚرمُت عطا، یہِ چھِ نعمت۔ أمِس چھِ رٕژ گرٕ واجٮ۪نۍ اللہ تعالیٰ ہن کٔرمٕژ عطا، یہِ چھِ نعمت۔ أمِس چھِ رٕتۍ صالح اولاد، یہِ چھِ نعمت۔ یِم چھِ نعمتٕے نعمت۔ مگر اَکہِ اَکہِ چھُ أمِس چھینان رۄب۔ گۄڈٕ چھِ نافرمان بنان خاندارٮ۪ن، اَمہِ پتہٕ چھِ نافرمان بنان اولاد، اَمہِ پتہٕ چھُ گژھان خسارٕ تجارتس، اَمہِ پتہٕ چھُ حُسن تہِ چھینان اللہ تعالیٰ۔ یہِ چھُنہ أمِس فِکرِ تران کینٛہہ، یہِ کَمیُک گۄناہ چھُ؟ رۄب روزِ أمِس چھینان یہِ اکھ اکھ نعمت۔ یتھ پٮ۪ٹھ ژٕ 2024 منٛز اوسُکھ، 25 منٛز چھُکھ تٔتھۍ گۄناہ۔ رۄب چھینہِ ژےٚ اکھ اکھ نعمت۔ علامہ ابن القیم کران بیان، حتى تسلب النعم كلها، ییٖتِس کالس أمِس اللہ تعالیٰ ہر کانٛہہ پنٕنۍ نعمت چھینہِ۔ اگرے کتھ پٮ۪ٹھ روٗد، ڈٔٹِتھ یِمنٕے گۄناہن۔ وقتُک کر لحاظ، وقتُک تھاو خیال۔ آز چھُ خبر شام تام روزٕ۔ لہذا لازم ملزوم أکِس شخصس کیٛاہ نٲدِم روزُن، پٔتمِس پٮ۪ٹھ وَدُن۔ یِم أمۍ 2024 منٛز گۄناہ کٔرۍ، أمِس پَزِ وَدُن۔ یُس یہِ عزت چھُنہ رۄبَن دیُتمُت اِنسانَس، یہِ چھےٚ عظیٖم نعمت۔ عزت چھُ اکھ الگ اکھ چیٖز۔ یہِ عزت چھُنہٕ رۄپیَن تہٕ پونٛسَن منٛز تولنہٕ یِوان کینٛہہ۔ یہِ چھُ اکھ الگ اکھ چیٖز اکھ۔ مگر ییٚلہِ وۄنۍ ڈٔٹِتھ روٗد اَتھ گۄناہَس پٮ۪ٹھ، إن المعاصي سبب لهوان العبد على ربه فلا عزة إلا في طاعة العزيز۔ یوٗت ژٕ رۄبہٕ سُنٛد فرمان بردار روزکھ، تیوٗت وٕچھ ژٕ عرشہٕ وول رۄب کِتھ کٔنۍ کرِ چٲنِس عزتس دۄہ کھۄتہٕ دۄہ اضافہٕ، اضافہٕ، اضافہٕ چٲنِس عزتس۔ مگر اگر ژٕ بنیوکھ نافرمان، پتہٕ روٗدُکھ ڈٔٹِتھ أتھۍ پٮ۪ٹھ، تھٲیزِ یاد، عزت پزت چون روزِ نہٕ کُنی۔ ذلیل تہٕ رسوا گژھکھ ییٚتہِ دُنیاہس۔ تتہِ چھُ ژےٚ گژھنُے، مگر دُنیاہسٕے منٛز ٲسی یِمن گۄنہن ہُنٛد اثر۔ اگر نہٕ 40 تام گوٚوے، مگر 40 پتہٕ یی ژےٚ اثر۔ کمیُک؟ یِم ژےٚ پتھ کُن گۄناہ چھِ کٔرمٕتۍ، اگر نہٕ توبہٕ کوٚر۔ إن الذنوب إذا اجتمعت۔ وۄنۍ ییٚلہِ یِم گۄناہ جمع چھِنہ گژھان، أهلكت صاحبها، یِم چھِ أمِس گۄناہ گارس ہلاک کران۔ پتہٕ چھُنہٕ أمِس فِکرِ تران وۄنۍ کیٛاہ کرٕ۔ وۄنۍ گژھا بہٕ ہور کِنہٕ وۄنۍ گژھٕ بہٕ یور، وۄنۍ کیٛاہ کرٕ بہٕ؟ لہذا وقت درٛوے۔ یہِ وقت چھُنہٕ کٲنٛسہِ ہُنٛد انتظار کران۔ یہ وقت بادلوں کے مانند چلتا ہے۔ یہِ روزِ نہٕ پکان۔ اتھ وقتس ہیٚچھِ نہٕ کٲنٛسہِ نفرن وُنیُک تام گرفت کٔرِتھ۔ یہِ پکہِ۔ آز چھُکھ پران مغفرت یِمن قبرِ والٮ۪ن مغفرت۔ پگاہ آسکھ ژٕے تتٮ۪تھ۔ تیُتھ بناو شخصیت، مجبوٗر گژھن لُکھ چانہِ یہِ وننہٕ خٲطرٕ کہِ رۄب کٔرۍ مےٚ مدد۔ نتہٕ اگر نہٕ تیُتھ اوسُکھ، بُرٕ کتھٕ ونن لُکھ ژےٚ مُتعلق، غلط کتھٕ ونن لُکھ ژےٚ مُتعلق، حتیٰ کہِ جٲہِل چھُنہٕ مٔرِتھ، مگر ژےٚ آسنہٕ تِژھے عملہٕ کینٛہہ۔ لہذا دروازٕ چھُ یَلَے، بَر چھُ بٕتھِ، رۄبہٕ سٕنٛدِس دروازس پَزِ اَسہِ ٹھوٚپ دیُن۔ دروازٕ چھُ یَلَے، اللہ تعالیٰ چھُکھ ژٕ ٹوٹھ بناوان۔ سُہ چھُنہٕ ژےٚ یژھان رُسوا تہٕ ذلیل کرُن، ژٕ چھُکھ پنُن پان پانے ذلیل کران۔ ترٛٲیِو گۄناہ، 2025 ژاو۔ شروع پٮ۪ٹھَے کر کوٗشِش کہِ شروع پٮ۪ٹھَے گژھِ رٕژ گژھُن۔ خٲرُک ؤری میانہِ خٲطرٕ بنُن۔ فجر نمازِ پٮ۪ٹھ کر استقامت، أزکہِ پٮ۪ٹھَے۔ دۄہس چھُکھ رۄبہٕ سٕنٛدِس عبادتس۔ ییٚتہِ چھِ سانٮ۪ن بچن، اتھ پٮ۪ٹھ کرو اختتام أسۍ انشاءاللہ، سانٮ۪ن بچن آسان ٹیوٗشن صُبحٲے۔ مول موج چھِ أمِس کالہٕ پٮ۪ٹھَے پتہٕ آسان، ہے، نہ حظ، ہے، گژھُن چھُے ضروٗری۔ ماجہِ نہ تانٮ۪تھ تٲر چھَس، بہٕ چھُس۔ نہ۔ یہِ بناو نہٕ اللہ تعالیٰ سُنٛد فرما بردار پنُن نیٚچوٗ۔ رۄب بنایہِ أمۍ سٕنٛز زندگی خوٗبصوٗرت زندگی انشاءاللہ۔ عرشہِ والہِ رۄبا، یِم 2024 اندر اَسہِ گۄناہ چھِ گٔمٕتۍ، رب العزت منٛگان چھِ تِمن سارنٕے گۄناہن کر معاف۔ یِم اَسہِ لغزشات چھِ گٔمٕتۍ، رۄبا تَتھ دِ معٲفی۔ رۄبا سانٮ۪ن بڑٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن لۄکٹٮ۪ن گۄناہن کر مغفرت۔ رۄبا یُس ییٚمہِ عالمہٕ درٛاو والُن پننِس رحمتس۔ رۄبا والُن پننِس رحمتس۔ رۄبا سٲنۍ غم کر دوٗر، سانہِ پریشٲنی کر دوٗر۔ رۄبا سٲنۍ ہموم تہٕ غموم کر دوٗر۔ رۄبا سٲنۍ مُشکلات کر دوٗر۔ رۄبا سانٮ۪ن دادٮ۪ن دِ دوا، سانٮ۪ن مرضن دِ شفا۔ بارك الله لنا ولكم في القرآن العظيم، ونفعنا وإياكم بالآيات والذكر الحكيم. إنه تعالى جواد كريم ملك بر رب رؤوف رحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله.